یَتھ زَن آسن، ییٚمہِ کھۄتہٕ لَگہِ یا صوفہ۔ تیٚلہِ تہِ نہ چھُے مےٚ یَتھ گَرَس منٛز سکوٗن قرار کِہیٖنۍ لَگہِ۔ مےٚ ہا اوسُے أتھۍ یَتھ پرٛٲنِس گَرَس منٛز زُو جان۔ مےٚ نہ اوس یِوان لَگہِ ہا وَندَے ییٚمہِ مکان منٛز نیرنَس۔ اَہَن، مےٚ تہِ نہ چلیو وۄنۍ کِہیٖنۍ، اوٚتَس تام ٲسِو وَنان، مہ کٔرِہُس کینٛہہ، مہ کٔرِہُس کینٛہہ۔ اَہَن، تُہۍ چھُوا یورُک مانان؟ یوٚت کال لَگہِ وَژھٕنۍ وۄنۍ وٲجِتھ یہِ جاے۔ وۄنۍ ٲس پرٛانیو نِشٲنیو منٛز یِہوٚے ہوت اَکھ نِشٲنی۔ تہٕ واے واے، کُس مَزٕ اوس یِمَن پرٛانٮ۪ن جایَن منٛز۔ اِنسانَس ٲس شیٚہج نیٚنٛدٕر یِوان یِمَن جایَن منٛز۔ نہ اوس گژھان گرم، نہ ٲس لگان تۭر۔ تہٕ واے، کَتہِ یِن تِم دۄہ بیٚیہِ واپَس؟ مےٚ ہا ہیوٚتُے وَدُن۔ پتہٕ چھا ساجہ روزان تیُتھُے وقت؟ وقتٕے چھُ بدلان دۄہ کھۄتہٕ دۄہ۔ دۄہ کھۄتہٕ دۄہے چھِ نَیہِ نَیہِ بلاے یِوان۔ ادٕ ژٕ ہَے چھکھ وُنہِ یِمنٕے پرٛانٮ۪ن چیٖزن سنان۔ تہٕ اورٕ نَے روٗد پرٛون کِہیٖنۍ۔ ژٕ چھکھ دپان زہرنتھ نہ، یہِ چھُ وُنہِ سُے پرٛون وقت۔ تہٕ وۄنۍ چھِ نٔے نٔے چیٖز آمٕتۍ، نَیہِ نَیہِ جایہِ ہَے چھِ آز خلق بناوان۔ تہٕ تِژھٕ رٕژٕ جایہِ ہَے چھِ بناوان، تِمن ہَے چھِ رۄپیہِ کرور کرور لگان۔ اہنہِ چٲنۍ زنہِ بلاے، ژٕ چھکھ وُنہِ أتھۍ یتھ پھٕچمژ جایہِ پتہٕ لٔگِتھ، یِمہٕ وٲلِو تہٕ یِمہٕ وٲلِو۔ سۄ ہَے مۄکلٲوٕکھ وٲلِتھ تہِ، ژٕ چھکھ دپان زہرٮ۪تھ نہ، وُنہِ چھِ سۄ تِتھے کٔنۍ۔ ژٕ نہ ییٖزِ تُکنتھ وُکنتھ کِہیٖنۍ، ژےٚ ہے گژھی ہارٹ اٹیک واٹ اٹیک۔ تہٕ وۄنۍ ییٚلہِ اِنسانو نَیہِ نَیہِ جایہِ بنایہِ، اہنہِ لگہِ کتھ سۄ تتٮ۪ن بٔلۍ بیکار۔ امہِ کھۄتہٕ چھُنہ سۄ چھِ والنی جان گژھان۔ نو پتہٕ کیٛاہ گٔنۍ یہِ؟ اہنہٕ، وۄنۍ کیٛاہ چھےٚ سۄ لارنہٕ ٲس سۄ جاے یِوان چھےٚ؟ تو واے، واے، مےٚ حظ چھُ کرٛیٚہن منٛز پٮ۪وان ؤسِتھ۔ وٲنجہِ حظ چھَم کھنٛجہِ گژھان، ییٚلہِ تَتھ سیٖر چھُ پٮ۪وان ؤسۍ، ییٚلہِ تِم والان چھِس۔ وٲنجہِ حظ چھَم لَگہِ سیوٚد کھنٛجہِ گژھان۔ زَن حظ چھُ میٛانے وٲنجہِ لَگیو بَلاے سنٛبلہِ دَب ترٛاوان۔ تہٕ کیٛاہ ہا گوٚو؟ اہن، تو کُس وُمبرو چھم تتھ جایہِ منٛز کٔڑمٕژ۔ اہن، وۄنۍ آو ژھُن لاسٹس وٲلِتھ۔ کینٛہہ نہ بِن، کینٛہہ نہ بِن۔ بیٚیہِ کیٛاہ چھُکھ ونان؟ آز چھُ لگان کرور کرور جاین۔ تو یِمن جاین نہ واتی کٕہٕنۍ جاے۔ ژٕ زن لاگکھ سۄن تہِ جایہِ لگہِ۔ یِم ربیو جایہِ ہا آسہٕ الگٕے، یِمن منٛز اوس اِنسانس سُہ سکوٗن۔ مےٚ نہ چھُ وُمبرِ وُچھمُت تیُتھ سکوٗن، یُس یِمن جاین منٛز اوس لگیو۔ نٔے ساجہِ، أسۍ کیٛازِ کرو زورٕ پانس نۄقصان؟ اہنہِ اتھ جایہِ تلے چھِ زٔمیٖن، نٔے اتھے دِمو پگاہ ژوٗنٛٹھۍ کُلۍ۔ ژوٗنٛٹھۍ کُلۍ نہٕ تہٕ وٲرڑٕے بناوہوس توتہِ۔ اہنہِ بٔلۍ کیٛاہ فٲیدٕ اتٮ۪ن تھاوُن؟ خۄدایس حوالے أسۍ یِژھ جاے بنٲو، یِژھ رٕژ جاے چھِ اَسہِ بنٲوِتھ۔ وَن سا، اَسہِ کیٛاہ مجبوٗری چھِ سۄ تَتٮ۪ن تھاوٕنۍ؟ اَدٕ یہِ ہَے کوٚر اَسہِ اَصٕل، یہِ ہَے کوٚر اَسہِ ٹھیٖک، یہِ جاے وٲج اَسہِ۔ وۄنۍ اوسُس چانے موٗجوٗب تھٲیِتھ۔ بہٕ اوسُس دَپان، ژٕ چھَکھ ڈامَن پٮ۪ٹھ ڈام لاگان، ژٕ چھَکھ کَتھِ پٮ۪ٹھ وَنان، ہے نہ، تَتہِ چھُ مےٚ پھلٲنۍ چیٖز، تَتہِ چھُ مےٚ پھِستٲنۍ چیٖز۔ یُتھ نہٕ تَتھ اَتھٕ لٲگِو تَتھ جایہِ، بہٕ کھٮ۪مہو زَہر۔ بہٕ تہِ ہَے اوسُس رُکِتھ۔ وۄنۍ وٲتۍ أسۍ تہِ بُجرَس۔ اہنہِ مےٚ دوٚپ، وۄنۍ چھِ یِم لۄکٕٹۍ لۄکٕٹۍ شُرۍ، یِم تہِ کوٚت گژھن پگاہ؟ اتٮ۪ن ییٚلہِ جاے آسٮ۪کھ وٲلِتھ، بدل مکانہ بناین نوٚو پہمتھ۔ اہنہِ وۄنۍ کتہِ بیٚیہِ بسن أتھۍ منٛز، اتھ پھٕچمٕژ جایہِ منٛز؟ تو کیٛاہ گژھ لگہِ وٲر بناونہِ تور؟ تو مےٚ نَے چھُ زنٛگے وۄتھان۔ ژٕ چھُکھ دَپان وٲر بناونہِ گژھ، تو کوٚت گژھ؟ مےٚ نہ حظ چھُ لگہِ دِلٕے پَژان۔ بہٕ حظ چھَس دَپان، اگر بہٕ نٮ۪بر کُن نیرٕ، پَتہٕ پیٚم نظر اَتھ مکانَس کُن تہٕ وٲنِج پیٚیَم أتی ؤسۍ، أتی آسِوٕ تۄہہِ مےٚ جنازٕ پَرُن۔ اہنہٕ، مےٚ نہ حظ چھُے ہاٹٕے دَران، ژٕ وَن تہٕ وٲر کَرَس۔ تو ڈاکھ گوٚو وارٮ۪ن، نَتہٕ چھِ اَسہِ کَمٕے وٲر کٔرمٕژ۔ یَتھَے ؤریَس کٔرِتھ رُہنَس لگ لگ کٔرٕس محنت، لاسٹَس دوٚد رُہنٕے۔ وٕچھ تہ وۄنۍ کیٛاہ گوٚوُس لاسٹَس۔ تو اَصلی نہ چھُے لَگیو کِہیٖنۍ ٹھیٖک۔ تو واے واے، وۄنۍ آو مےٚ مٔرِتھ وٲلۍ بہٕ پَتہٕ یہِ جاے۔ اہن، تُہۍ کَتہِ چھِو یورُک مانان؟ تۄہہِ یہِ پانسٕے خۄش چھُو گژھان تہٕ تی چھُو کران۔ تو کُس بنایی تَتہِ وٲر؟ اہن، میون نہ چھُے لَگیو طاقتٕے توٚتَن گژھنُک۔ وۄندَے ناے چھُم گُلشنہ یِوان اَتھ جایہِ کُن گژھنَس۔ اَتے چھِ تِم پرٛٲنۍ دۄہ پٮ۪وان اِنسانَن یاد۔ وَدنَسَے چھُ واتان اِنسان۔ مےٚ ہَے اوس ژھۄپہٕ کٔرتھٕے وَسان وُنۍ اوٚش نہ۔ ییٚلہِ اَتھ جایہِ ٲسۍ نہ والان، مےٚ ہَے اوس ژھۄپہٕ کٔرتھٕے وَسان اوٚش۔ اَتے درٛاے تِم تِم پرٛٲنۍ چیٖزٕے۔ واے، سُے لۄکچارَے، سُے سُہ بچپَنَے چھُ پَنُن آسان أکِس اِنسانَس۔ بچپن مۄکلیو، اِنسان گوٚو بوٚڑ بوٚڑ، خانٛدر کوٚرُکھ تہٕ مۄکلیو، گوٚو اِنسان بنٛد۔ سُے بچپنَے اوس پَنُن آسان۔ کیٛاہ کَرو، کَم چھےٚ مےٚ تیلان، مےٚ ہَے چھُ زیتہٕ أنٛدرٕ۔ مجبوٗری تھووُکھ نہٕ پرٛون کانٛہہ چیٖزٕے، وۄنۍ ٲس یِہوٚے مکان رژھا۔ اَدٕ یہِ تہِ مۄکلووُکھ وۄنۍ وٲلِتھ، مۄکلیو یہِ سٲنۍ جاے تہِ، مۄکلیو یہِ نِشان تہِ۔ ہتو جمشید صٲبہ، وۄنۍ کتیو تھاوہون یِتھے کٔنۍ وُمبرِ یہِ جاے؟ اہنہٕ، ٲخرس پتہٕ تہٕ ٲخرس پٮ۪ٹھ ٲس یہِ والنی۔ تُہۍ چھِو دپان زہرنیتھ تھاوہون وُمبرِ یِتھے کٔنۍ۔ اہنہٕ، اتٮ۪نَے ہمساے ژور یِمے کتھٕ چھِ کران، تۄہہِ تھٲوٕ جاے، بٔلۍ تھٲوٕ زٔمیٖن آوُر، اتٮ۪ن کٔرِہِو وٲر، فلٲنۍ چیٖز کٔرِہِو، فستٲنۍ چیٖز کٔرِہِو۔ ادٕ اصل تہِ ہا گوٚو، اتھے نیرن چیٖز ژور، اہنہٕ، تِم لگن بدل کُنہِ۔ اَسے مکانس پش کرنے، اتھ یۄس لٔکٕر نیرِ، سۄ لاگو تٔتھۍ، ٹیٖن یُس نیرٮ۪س، سُہ تہِ لاگو تٔتھۍ۔ اہن، اَسہِ کتھ چھُ بٔلۍ رۄپیہِ کرنہِ ضایہِ تہٕ انُن نٔے نٔے لٔکٕر؟ یِہوٚے لاگوس، مۄکلیو تنازٕ، بیٚیہِ کرہوس پگاہ وٲر تہِ۔ ہتے اوہے، چٲنۍ کتھ ہے چھِ پوٚزٕے۔ بہٕ تہِ نَے چھُس دپان یہِ تھاوہون یِتھے کٔنۍ۔ وۄنۍ زن ووٚن مےٚ، مےٚ پھیوٗر واریاہ زیادٕ۔ اَتے بچپن سورُے گُزورمُت أتھۍ یتھ مکانس منٛز۔ بٔڑۍ تہِ گٔمٕتۍ أتھۍ یتھ مکانس منٛز۔ اہنہِ، اَسہِ کوٗتاہ ٹایمٕے گوٚو یتھ مکانس منٛز؟ ؤری 3 یا ؤری 4 گٔے یور آمتِس۔ اہنہِ، بہٕ چھُس سورُے گوٚمُت بوٚڑ ووٚڑ، چھُس گوٚمُت اَتے۔ مےٚ ہے چھِ وُنہِ یاد، ییٚلہِ سُہ میون بٕڈِ بب اوس، کِتھ پٲٹھۍ اوس مےٚ سُہ گُرٮ۪ن پٮ۪ٹھ پکناوان، رچھان اوسُم۔ ادٕ سُہ تہِ نَے چھُنہٕ وُنہِ کُنے۔ یہِ ہَے چھِ تٔمۍ سٕنٛزٕے ہٮ۪کتھ، ییٚمۍ یہِ مکان چھُ بنوومُت۔ ادٕ وٕنکٮ۪نَے کوٚرُس أسۍ سوٗر سٲرسٕے، ژھُن اَسہِ یہِ مکان وٲلِتھ۔ وَلَے وۄنۍ، یہِ ہَے چھُ آسان وقتٕے، وقت چھُ دۄہ کھۄتہٕ دۄہ بدلان۔ وۄنۍ کیٛاہ کرو أسۍ تہِ؟ ہتو اوہا جمشید صٲبہ، ادٕ آز ناو چھُنہٕ کُنے جایہِ پرٛون مکانا یہِ ہا کینٛہہ۔ یہِ ہا اوس اَسے ہوت یتھ گامس منٛز۔ وٕچھِتھ نہ اوترٕ ییٚلہِ یور پٔژھۍ ٲسۍ یِوان، تِمو ٲسۍ گژھان حٲرتن۔ تِم ٲسۍ دپان، ہتو تُہۍ وٕچھِو پرٛون وقت، پرٛٲنِس وقتس منٛز کِژھ جاے آسہٕ آسان۔ توتہِ ٲس سٲنِس گامس منٛز أکِس نمبرس پٮ۪ٹھ جاے، اصل خوٗبصوٗرت بنٲیِتھ۔ تِتھِس وقتس، پرٛٲنِس وقتس منٛز دُپۄہر جاے ٲس یہِ واریاہ اصل۔ یِژھ جاے نہ آسہٕ تِمن دۄہن بنان، یِمن دۄہن، تِمن دۄہن یِژھ جاے اگر کٲنٛسہِ آسہِ ہا نہ، سُہ ہا اوس یِوان بوٚڑ أمیٖر ماننہٕ۔ ادٕ وٕنکٮ۪ن چھِ لگان جایہِ کرور کرور، بیٚیہِ تہِ چھُنہٕ نیران نوٚنُے، بیٚیہِ تہِ چھِ آسان جاے اَڑٕ لیٚجی۔ وَلہٕ وۄنۍ، کینٛہہ نہ چھُنہٕ، یہِ ہاو چھُ سورُے تقدیٖرُک قٕصہٕ۔ اہنہٕ، اَتھ کیٛاہ کَرو لَگہِ؟ ہتے اوہے، وَلَے بہٕ ہے گژھے وۄنۍ أتھۍ مکانَس نِش تہٕ بہٕ ہے وٕچھِ کۭژاہ کٲم مۄکلو یِمو تہِ کٔرِتھ، کۭتیٛاہ دۄہ لَگنَس۔ اہنہِ، اَتہِ چھَنہ گۄڈٕ میکھٕ بَلاے۔ بہٕ ہے چھُس کھوژان، ہُتہِ نَے چھُم یِوان وَندٕ تہِ گژھنَس۔ دِلٕے نَے چھُم پَژان، ییٚلہِ یِم سیرِ چھِ اَتھ والان۔ مےٚ ہے چھُ گژھان خبر کیٛاہ زَن أنٛدرٕ۔ بہٕ ہے چھُس دَپان، واے، کٕم دۄہ ٲسۍ یَتھ جایہِ منٛز گُزٲرمٕتۍ، سۄے جاے چھِ والان۔ اِنسانَس ہے پٮ۪وان پَتہٕ لاسٹَس برداشی کَرُن۔ وَلَے وۄنۍ، پرٛون نَے تھوٚوُکھ کِہیٖنۍ تہِ، وۄنۍ کَتہِ تھاوہون یہِ جاے تہِ؟ یہِ تہِ ہے مۄکلاوو وۄنۍ ٹٮ۪نشَن۔ بہٕ ہے گژھے تامَتھ یِمنٕے نِش نہٕ، بہٕ ہے وٕچھے، یِم چھا کَران کٲم کِنہٕ بِہتٕے ہوت چھِ۔